سۭتۍ گژھِ نَیہِ ؤری شروٗعات، شراب تہٕ کباب اَمہِ سۭتۍ گژھِ نَیہِ ؤری شروٗعات، بدکٲری تہٕ بہایٲیی اَمہِ سۭتۍ گژھِ نَیہِ ؤری شروٗعات. توشہِ ناو سرداری عالم زاو، گوشن حضرت محمد تھا. اگر أسۍ پٔزۍ پٲٹھۍ پنُن رہبر، پنُن لیڈر، پنُن رہنما زونمُت آسہِ ہا دِلہٕ سان جِنابِ رسول اللہ صلی اللہ علیہ وسلم، تیٚلہِ کیٛاہ کَرہو أسۍ 2021 نیرنَس پٮ۪ٹھ 2023 خٲطرٕ أکِس اکھ مُبارک پٲٹھۍ؟ یہِ کٔمۍ ہیٚچھنٲے أسۍ؟ پیغمبر صٲبٕنۍ تعلیٖم چھیی نہٕ یہِ. اگر أسۍ پیغمبر صٲب مونمُت چھُ کہِ یُتھ لیٖڈرٕے چھُنہٕ کانٛہہ، یُتھ رہبرٕے چھُنہٕ کانٛہہ، یُتھ رہنُمٲہی چھُنہٕ کانٛہہ، اگر أسۍ مٲنۍمٕژ چھُ قرآن کِتاب اللہ پاک سٕنٛز کہِ یِژھ تعلیٖمٕے چھَنہٕ کُنہِ کِتابہِ منٛز، یِژھ تعلیٖم قرآنِ مجیٖدَس منٛز چھِ، یِژھ تعلیٖمٕے چھَنہٕ کُنہِ مذہبَس منٛز، یِژھ تعلیٖم مذہبِ اِسلامَس منٛز چھِ، تیٚلہِ کیٛاہ وجہ چھُ؟ اَکھ پوٚرمُت لیوٗکھمُت جوان تہِ چھُ وٕنکٮ۪س ہیپی نِو ایر مَناوان، بیٚیہِ چھِ ساروی کھۄتہٕ زیادٕ سانہِ کٔشیٖرِ منٛز اَمیُک اَثر ییٚتھۍ علاقَس، یَتھ علاقَس دٔپِتھ گوٚو یُس ییٚتہِ گُلمرگ چھُ، أتی چھُ یہِ گۄنہُک وبال زیادٕ، پَتہٕ توٚت کَم چھِ یِوان، کَم نہٕ چھِ یِوان، مگر کَتھ چھِ یہِ کہِ اَسہِ پَزِ خبردار روزُن. أسۍ چھِ کاروبٲرۍ نَفر، أسۍ چھِ مُلٲزِم نَفر، أسۍ چھِ دُکاندار نَفر. یِم تُہۍ دٔپِو دُکاندار ٲسِتھ اَسہِ گژھِ کار پَکُن، وَلہٕ یہِ ہیپی نِو ایر مَناونَس پٮ۪ٹھ اَمہِ آیہِ جَمہِ غفیٖر لُکَن ہُنٛد یُن، یہِ چھُ ٹھیٖک؟ نہ، أکِس مُسلمان سُنٛد رٔلی طریٖق گژھِ نہٕ یہِ آسُن کینٛہہ. یِم ژٕ دَپَکھ بہٕ آسہِ تہِ مُلٲزِم، وَلہٕ اَمہِ سۭتۍ ہُرِ مےٚ عزت، یہِ طریٖق گژھِ نہٕ أکِس مُسلمان سُنٛد آسُن کینٛہہ. اگر ژےٚ رۄپیہِ دَہ ہُرنٲے بہٕ آسہِ تہِ ہوٹلَس منٛز چھُکھ ژٕ نَفر، ہوٹَل چھُکھ چَلاوان، کہِ وٕنکیٚس کِس معاشرَس منٛز چھُ گُلمرگہِ بوزنہٕ کِنۍ، چوٗنٛکہِ بہٕ چھُس نہٕ اللہ پاک سٕنٛدِ فضلہٕ سۭتۍ تُکُن گوٚمتُے زانٛہہ، بوزنہٕ کِنۍ دَپان راتَس چھُ ہوٹلَس ہیٚوان 1 لَچھ رۄپیہِ تہِ، 1.5 لَچھ رۄپیہِ تہِ، 2 لَچھ رۄپیہِ تہِ أکِس راتَس یَتھ دۄہَس پٮ۪ٹھ. اوٚت چھُ سون مُسلمان ووتمُت. بیٚیہِ یِم تَتہِ ہوٹَل چَلاوَن وٲلۍ چھِ، مےٚ چھُنہٕ بوٗزمُت تقریٖباً تَتہِ آسہِ کانٛہہ غیر مُسلِم، تقریٖباً چھُ بوزنہٕ کِنۍ سٲری تَتہِ ہوٹلہٕ وٲلۍ مُسلمانٕے. وۄنۍ چھِ مُشکِلَس لایق یہِ کَتھ، مُشکِلَس لایق چھِ یہِ کَتھ، بہٕ دَپہٕ نہٕ تُہۍ چھُو توٚت گژھان، تُہۍ چھُو ہیپی نِو ایر مَناوان، مگر یہِ چھُ دُکھٕچ کَتھ، یہِ چھِ اَسہِ پَتہ تَتہِ کیٛاہ چھُ گژھان، بوٗزمُت تہِ چھُ، وُچھمُت تہِ چھُ، تیٚلہِ تہِ چھُنہٕ مُشکِلٕے گژھان اَسہِ، احساسٕے چھُ. اَسہِ چھُنہٕ یہِ غمٕے آز دۄہَس ما، آز راتَس ما وَسہِ تَتہِ لعنت، اللہ پاک بَچٲیِن، اللہ پاک سُنٛد عذاب قہر ما گژھِ تَتہِ نٲزِل، خبر أسۍ تہِ ما یِمو تَتھ منٛز ہٮ۪نٕے، چھُنہٕ اَسہِ احساسٕے. چھُوا بوزان ڈانٕس؟ اَمہِ سۭتۍ گژھِ نَیہِ ؤری شروٗعات. شراب تہٕ کباب اَمہِ سۭتۍ گژھِ نَیہِ ؤری شروٗعات. بدکٲری تہٕ بہایٲیی اَمہِ سۭتۍ گژھِ نَیہِ ؤریِچ شروٗعات. فضوٗل خرچی اَمہِ سۭتۍ گژھِ نَیہِ ؤریِچ شروٗعات. أتھۍ چھا أسۍ خۄش؟ گوٚو دٔپِو اَسہِ چھُنہٕ، أسۍ چھِ مُسلمان، مگر اَمہِ سببہٕ نہٕ، نعوذ باللہ، نعوذ باللہ، چھی نہٕ اَسہِ اَمہِ سببہٕ مُسلمان. سون لیٖڈر چھُ محمد عربی صلی اللہ علیہ وسلم، ناوٕکۍ مُسلمان،